باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚبرو، آز چھِ 15 جُلاے 2020، کلاس سون چھُ ففتھ پرائمری، تہٕ سبجیکٹ سون چھُ کٲشُر، ٹاپک چھُ کورٮ۪ن ہٕنٛدِ کارنامہٕ۔ کورٮ۪ن ہٕنٛدۍ کارنامہٕ، یہِ پوٚر اَسہِ زٕ پیراگراف، آز پَرو اَمیُک ترٛیٚیِم۔ آز برٛونٛہہ کُن نادیہ نگہت۔ نادیہ نگہت چھِ گۄڈٕنِچ کٲشِر کوٗر یُس فٹ بال کوچ بنیٛاے تہٕ مینال گپتا چھِ چیس چیمپین۔ أمۍ زیوٗن دولتِ مشترکہ کھیلن ہٕنٛدِ مُقابلس منٛز سۄنہٕ سُنٛد میڈل۔ کورِ آسہٕ کورٮ۪ن ہٕنٛدِ کارنامہٕ بوٗزِتھ حوصلہٕ پرٛاوان زِ أسۍ تہِ ہٮ۪کو یِتھی کارنامہٕ کٔرِتھ۔ میڈم جی تھٲو کتھ جٲری تہٕ ووٚنُن، "ٹاٹھیو کوریو، تۄہہِ چھُو نا تجمل اسلام سُنٛد ناو بوٗزمُت؟" سارے کورٮ۪و ووٚن أکسٕے آوازِ منٛز، "اہن حض، تجمل اسلام چھُ کِک باکسنگ چیمپین۔" میڈم جی، "شاباش، پوٚز کٔر أمۍ خۄش قسمت کورِ باقٕے کورٮ۪ن ہٕنٛدِ خٲطرٕ مثال قٲیِم۔" تجمل اسلام زاے تارک پورِ، بنڈپورِ۔ کتہِ زایہِ؟ بنڈپورِ۔ شوق تہِ اوسُس تہٕ مٲلۍ ماجہِ تہِ دِتُس حوصلہٕ مارشل آرٹ تہِ ہیٚچھُن۔ مارشل آرٹ کِس قومی مُقابلس منٛز زیوٗنُن سۄنہٕ سُنٛد میڈل۔ اَمہِ وِزِ ٲس سۄ صرف 7 ؤرِش۔ سۭتۍ سۭتۍ کوٚرُن کِک باکسنگ کھیلہِ ہٕنٛز تربیت تہِ حٲصِل۔ 2015 عیسویَس منٛز، ییٚلہِ سۄ وٲنٛسہِ ہٕنٛدِس ٲٹھمِس ؤرِیَس منٛز ٲس، تٔمۍ کٔر سب جونیئر کِک باکسنگ بین الاقوامی مُقابلس منٛز شریک سپدِتھ مُلکٕچ نُمٲیندگی۔ اَتہِ آے سۄنہٕ سُنٛد میڈل زیٖنِتھ۔ یِتھ پٲٹھۍ نیشنووُن مٲلِس ماجہِ ہُنٛد، ریاستُک تہٕ مُلکُک ناو۔ بڈگام چہِ یاسمیٖن یوٗسف ناوچہِ کورِ تہِ زیوٗن 2017 عیسویَس منٛز کِک باکسنگ بین الاقوامی مُقابلس منٛز سۄنہٕ سُنٛد میڈل۔ یہِ کورٮ۪ن چھِ ہفتہٕ چنار ماگمہٕ روزان۔ کورٮ۪و کوٚر ژرِ پوو کٔرِتھ شوق، جوش تہٕ خوشی ہُنٛد اظہار۔ ہُپٲرۍ وٲیِکھ گھنٹی تہٕ ترٛیٚیِم پیٖریڈ گوٚو شروٗع تہٕ میڈم درٛاے کلاس نٮ۪بر۔ سو گوٚبرو، اَسہِ سپدو آز یہِ سبق۔ کارنامہٕ گٔے تھٮ۪کٕنۍ لایق کٲم، کل گٔے دھیان، خیال تہٕ فِکر۔